Piri Tarikat Zubeyr Öncüm Sahab İbni Mevlana Muştak Ahmet Khan Sahab ve duru nazdik se aye huve Aşkani Mustafa sallallahu aleyhi ve sellem hazirin ve nazirin samin ve samin assalamu aleykum ve rahmetullahi taala ve berekatuhu. Elhamdülillah Elhamdülillahi rabbil alamin. Elhamdülillahi ala kulli hal. Ya muhavvil al ahval havvil halana ila ahsanil hali bihaqqi afzalil maqali la ilaha illallah Muhammedur Resulullah sallallahu ta'ala aleyka ve baraka ve sallama ve ala usulika tayyibin ve furuika tahirin ve tabi'ihim abadan ve cealna minhum ya Resulullah sallallahu ala habibihi Muhammedin ve alihi ve sellem. As-salatu ve selamu aleyke ya Resulallah ve ala alike ve ashabike ya Habiballah. As-salatu ve selamu aleyke ya Nebiyallah ve ala alike ve ashabike ya Nurallah. قال الله تبارك وتعالى في كلام المجيد والفرقان الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فاذكروني أذكركم واشكروا لي ولا تكفرون إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما ربي يا صل وسلم دائما أبدا على حبيبك خير خلق كلهم محمد سيد الكونين والسكنين والفريقين من عرب ومن عجم بلا كان زیادہ وقت نوارے چونکہ وقت گواریا سیر مغرب تن قریب میں واتن تو صبح پٹن مقتدر علماء کرام اس یورام الحمدللہ تہن اسب دیو تہی دیدار تمن سے سب دیو ملاقات تمن سے سب دی ہم کلامی تہن صبح تہی بوجو بیانات گنت چھ یہ بڑ سعادت حضور فرمو من زارا عالمن فق انما زارنی یم اولی وج بچ زن مشتس بوبچ یہ سعادت میلے تو کہن جو سعادت آز خان سو یہ ساری یہ عزیز یہ محفل چھے یہ امی برکات چھے یہ امی کھین چین چھے یہ امی لوزمات چھے یہ ساری کریڈر چھو گسان خان سو نس ذات مبارکس یہ ساری تہنزی برکت چونکہ دوز بوزتا ہی میج بوز میں وہ ایک بج پیٹھن بوزان تبلیغ علماء ہنیون پانتی مختلف علماء کور مختلف گوشن پڑھ کات ساری قرآن حدیث اور ساری امی قرآن حدیث اس کے تناظر سے کرو مولانا مشتاق احمد خان صاحب نس ذاتس خراج عقید مولانا محترم زبیر انجم صاحب اس کرو خراج تحسین اور تو جیسا حوصلہ افزائی بٹ کر پنن مختصر کلامن مز مگر بک پیو اس کلام کر بو کر یہ میں لہجو کلام کی یہ میں محفل ہز یس نورانی اچھا عرفانی اچھا یگس خان صاحب نی طرف گس اشتی یہ محفل مز کی لارون تمن تارا حضور کرب کات یعنی اوت پر نیو میا باسان میں بوز میں بوز ایک بج پر واز میں باسان یہ نیو سوری خان صاحب ما کر میں خان صاحب دل مزی عرض میں سے اڑ ہند اس اس تی میں بس سوری نیو پان سی تو تو نہ فکر تو ایک اسما کین کمس کمس گس یم اس گس نہ یم مجلس ان فوز برکت میلو خان صاحب یہ عشق فوز برکت میلو تت تناظر کر مز کر میں ایت تلاوت بکر دون قسم وں قسم منٹ لگا میں جلد بالکل جلدی کر کوشش اللہ تعالی فرمان تو اے سادی یاد فذکرونی اذکرکم شباش فذکرونی اذکرکم تو کریو نیا بو کرہو تو یا یہ چھ ڈاکٹر صاحب بہت مجھے لکڑ کر ڈاکٹر سی تبلیغ کرون یا میڈیا چھ برونٹ کن چلان پور ورلڈ چھ چھان کش ریس نہ کی یہ چھ علماء بڑ بڑ مقتدر علماء بہ دشین پھو پت برونٹ علماء یہ ڈاکٹر حضرات چھ بہ دیت عام فہم لغوی معنی شات آیتس کرن علماء یا تشو بوزان اش بوزان فز قرونی اللہ تعالی فرمون جو تی کرمی یا بو کرہو تو یا بجو تے حوال اگر کس بچو نہ سو بچ حوال اخنی کیا دنیا کی حوال مگر جلدی مجمن با اکوئی حوال تفسیری نئیمی ایسے بوزمت
یس علامہ حکیم الامت احمد یار خان نعیمی صاحبن تحریر کورمت تم ات مز انمت ات آئے کریم کس تناظرس مز تفاسیر لکھمت علماء ہن تفاسیر صفیائی کرامن ہن تفاسیر محدثن ہن تفاسیر ات چونکہ پرت کن آیتس پرت کن لفظس آسان لغوی معنی بیش آسان اصطلاحی معنی ونو تھی اخش آسان لغوی معنی بیاکھ آسان اصطلاحی معنی لغوان چھ یہ لغتن چھ یہ فض قرونی ذکر مز آمت ات کریو مین ذکر از کرکم یہ سیود لفظ بہ تہ یاد اوکن گھن ون کی صرف رلاوس حدیث یا رسول اللہ کت کن کر اللہ تعالیٰ فرمان حدیث قدسی اندر اس مے تنہائی مز کر یاد دل مز بہ کرن قدرت کے دل مز یاد تھی ون تھی ون سبحان اللہ اس مے دل مز کر یاد بہ کرن قدرت کے دل مز یاد اس مے جماعت مز کر یاد بہ کرن پنس بہترین جماعت مز یاد مے رب دیوان مطلب رب دیوان اس بشارت رب دیوان اس یہ اعزاز تو بند کم ترین مین ذات بروٹ تھی مان ذات بروٹ کن تھی سٹھا کمزور مگر مجھے تھی یہ اعزاز دتمت تھی کرو مے یاد بہ کرو تھی یاد گو یہ لغوی معنی ام پتہ پریت کن آیتس پریت کن لفظس لغوس ست ست لغت ست ست اصطلاح تھی شاید مے کور توجہ تھی تل سا سسرارے کرو ون سبحان اللہ پریت کن چیز لغت ست ست اصطلاح ام پتہ پہ تعبیر تم پہ تعبیر امہ پہ آیتس تعبیر یعنی تعبیر یعنی یہ آیت کر گئی نازل کت کن گئی نازل نویت کیا اس معاملہ کیا اس واقع کیا اس اگر قرآن من جمل سانہ ہند خطر اس یہ آیے کریمہ مے پور جزوی مے پور وی جزو یت فض قرونی از قرون کم یہ جز اخ تعویل ہو گو لغت اخ تعویل ات کورمت علامہ نعیمی صاحبن تفسیر نعیمی باقی علماء ہوتے خاص کر مشایخو خاص کر مشایخو فض قرونی تعویلی معنی تھی کرو مے یاد از کورکم بہ کرناو تہ یاد تھی کرو مے یاد از کورکم بہ کرناو تہ یاد تھزو یاد اگر بہ سینرس مز گئی سہ گھس تیل واریاہ زیوٹ بہ گھس ویٹھس پوٹھس مز یل گوڈنکی چیز کور پید خدائن پن نورس نور کی پرتو پیٹھ سہ گو نوری جناب محمد رسول اللہ صلی اللہ علیہ وسلم کورن یتھ کورن پود تاریخ گواہ ام نورن کر خدایس حمد تعریف حمد تعریف حمد تعریف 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 یہ پی کتس کالس لچھ بدن ورین کورنا ساس بدن ورین کورنا کرور بدن ورین کورنا ارب بدن ورین کورنا خرب بدن ورین کورنا کن جائے مان نظر تل کس مز گوت نظر تل مجھے کن جائے گوت ثوہن ورین ہندس مطالعس اندر کہ کھانا ڈیٹ یا ٹائم لکھت یہندس کالس کر لکھت حمد کریم نہ تہ دان کی نور نبی کر حمد صرف یل خدا یہ نور کور پید دس کن حبیبی بننے میون حبیب کن حبیبی بننے میون ام نورن کر خدائے سن تعریف و کس نور چھ نور نبی کران خدائے سن تعریف خدائے سن تعریف خدائے سن تعریف خدائے سن حمد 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 ام کر یت خدائس خدائس تہ پیو کر امس ناو احمد کورنس نا اتی ناو احمد اسم تفضیل ات مجھ مبالغہ امیک معنی گو سب سے زیادہ اللہ کی حمد کرنے والا سب سے زیادہ تعریف کرنے والا سب سے زیادہ حمد کر تیج حمد کر خدائس نبی نہ کر تیج کنس نہ کر تیج کھانچ کرمت کنس تیج توے کیا تھونس ناو تھی گئی ڈسٹرب مجھ پہ تہو تھکاوٹ اہم صبح بیٹھ میں نو بج گھر اصل درم اڑ کپوار وچ میں اڑ اڑ وچ میں یپ مطلب ہتھ ہتھ کلو میٹر دور پہ تم کر گھر درام نو بجے بیٹھ مجھ پہ تہذ تھکاوٹ بہت سمجھان مگر زون دو وی تھی رٹن معاوضہ تیز انم العمال بل خواتین عملن ہند درمیان اخر پہ وی تھی انعام صبح پہ فوز یت ہاان تھی ہاان وی تھی رٹ گوشنا دکاندار یل دکاندار سے گسان چھ تکہ گسی مے سا گس کپر میٹر شترا ما یہ تھان تہ بروٹ کن یہ تھان تہ بروٹ کن یہ تھان تہ بروٹ کن یہ تھان تہ تے تورن پی سوبی پٹ کرتو یی مون چھ سٹون تھانس کس میٹر لوگ دای
نیوا کنن کمیز کمیز گس تنا تہتر نو شاید یہ درویش کر جو درویش بیہ دے دت یہ پی ایچ ڈی درویش گنا خوش امس کو موشن مشو تمام بلم یہ جی درویش گسا پی ایچ ڈی درویش مش امس کو موشن پوج گسا او نا بھن اللہ گو درویش اسن پی ایچ ڈی درویش ڈاکٹر چھ گو درویش گو پی تک نک سو اشل کو اس پی ایلس مخالف الحمدللہ اس پی ایلن ہن نالا نالا نش گرد مگر ام سن نا مونن پی ایل سو مونن امش میں کھوج گسا ڈاکٹر چھ پی ایل گسن ڈاکٹر بنے ام شکرم تصوف اسن پی ایچ ڈی ام چھن کرمس گارڈن مس پی ایچ ڈی یا گپنن مس کے ام ش کرمس اچ ولین ہندس ولایت مس پی ایل ولی سس ولایت چلے تھی وا مے کن دان لہذا یہ ون درویش کت تو صبح پہ ہایا تھان اگر رٹ ام تھان من میٹر کھنڈ تو رٹ کمس کمس گس سو کت تج مے درویش کت مگر مگر قرآن کس تناظرس مز علم بروٹ میڈیا حضر بروٹ کے ام تھو امس ناو احمد قرآن گوا سورہ صف حضرت عیسیٰ علیہ الصلوۃ والسلام فرماوان پنس قومس یا بنی اسرائیل انی رسول اللہ علیکم مصدقا لما دباشک اے میانی قومو جھوٹ آئے کریم و مبشرم بیاتی اس وقت بشارت دیوان بے رسولی یاتی میں بادی میں پر اس وقت بشارت دیوان میں پتی رسول واضح قرآن اسمہ احمد کمس گھس میٹر کھنڈ یس آلو دی تمہ سب کمس کمس گھس مگر بڑ بڑ دی آلو بہ دم تم سب مگر مگر دانو سمیر صب سمیر صب ات کمس کمس گھس خان صب اشکو میٹر اس میٹر تم دہ کمس دار میٹر چھس بہ بڑا سہ گو گھن ہمس نش یہ بٹان ونکس اشکو میٹر لول نبی میٹر درود نبی میٹر یہ بوگن تہل سکے اشکہ نبی کتاب مت لحاظ یہ رٹن اہس یہ رٹنے آمت ہت مے مثال اک کپر میٹر وا دان مے کن پسند پسند کس سا تی من تہ پسند آو مے ون کس کس پسند رٹ تم دن یاتی رسولی من بعدی مے پتی رسول اخ اسمہ احمد تمس کیا اس ناو ساری ونیو مگر نبی زاو تمس کیا کور ناو اگر قرآن ونان پانے تمس اس ناو احمد یہ چیز دھواز ناو محمد صلی اللہ تعالی علیہ وسلم وچھو وجہ کیا چھو آسمانس مز اس نبی احمد تی ون نات خانن تی ون خان صبن تی ون نات خانن دپن ناو احمد تمن چھبر افلا دپن ناو احمد تمن چھبر افلا مگر با محمد علم زمین اسما مگر با محمد علم زمین اسما شاہدی نسم کا مدین اسما مگر عاشقن جلو گر چسی نسما یہ تھا سر تو تک چتائی یوتا کا چھ ٹائم سے جہاز نہ توجہ سے مگن مگر یہ نبی آو یور یہ زمین اس پٹ آو نبی آسمانن پٹ چھ سوری نبی زانان پیغمبر اس آسمان اس پٹ روز می سا خود ملاقات کرمت اچھا تو مجھ سے کیا ناو بے تو خدا ہے ناو احمد بیا کر ون در لولش لولش خدا خدا کیا چھ تو تو ونی خدا کیا چھ نمیر نور ذاتن سب ذاتن صفاتن نکی ذاتن ذاتن یور ونو ذاتن کیا خدا خدا کل ہو واللہ احد ذاتن خدا کن کیا کل ہو واللہ اللہ سمد لم یلد یہ گئی پر صفات ولم یولد مگر بی ونا خدا ولم یکل لہ کفوا احد خدا اصلی ذاتن خدا کن یہ کنر چھس یہ درویش سرا کنر درویش چھ گو پھوک گس بہ تل دود درویش چھ مے گس کوکر کوکر گس مے یہ پوچھ ژوڑا کڑی کوکر چھ مے گس نیرن باغس گتل پھل درویشی درویشی پیری فقیری چھ اصلی مے گس گسن نوکری سزر مے گس گسن دانتس سزر ہاں سو چھ سیکنڈری سوال یم چھ یمن درویش نش کشیر پٹھ رتن تل چھ پکا پکا تم لکٹ کیم گسان یہ چھ درویش نش تی کمال
لتن تل پکان پکان گژھان تم لتن تل کیم یہ چھ درویشن اس تی کمالا داندس داندس ہی حرارت گاو دی زیادہ دود خاندرس گژھ سزر یہ چھ درویشن ہن کش پش کش پش سو قربانن تل یس بوٹس تل یس نہ سنونی چھ تی ہم ہز گوس مے ہز نوکری مے ہز اولاد گوس سوزی خدا ہم سوزا یتوی ون گوس سوزی خدا تو نہ جن منونی اس اس میرک سمست شیما کا سید میرک شاہی کا شانی اس نش رحمت اللہ علیہ امی آئی اس درویش حالانکہ سوس کنر زانان سوس نبی زانان سوس معرفت نبی زانان پتہ اس میں حضرت میں گئی پندہ ویری خاندر چودہ ویری خاندر مشتم سے ملاقات گوم میں اولادی یہ تلان بادام ترے اکس تھی علی محمد ناؤ بیس تھی برکت علی ناؤ ولی محمد ناؤ غلام جیلانی ناؤ پانچن ورین پانچ نیچی زمان ناو اس انہیں اس اولاد نون سوس پانچ وری ہوس تمن گڑے بادامس ناو بکرنا ہوتا یہ تمس مرید یہ ونان ڈاڈ اوپر چھس بہ وائل لٹ گوت تم پانچ بچ ون موجود میرک صبن کورمت پانچ وری برو ناو تم برو نش پہ سن تک ون سو پانے پہ تھی ونان مسلہ یہ نش مس تو درویش کنر کر سر کیا کر سر کنر کت گئے سر سہ پنس پانس نش سر تمہ خاطر نہ خانے کب ضرورت نہ پہاڑ ضرورت سہ گورن مے ووم کن وسن نبر دم اندر گورن مے ووم لل دین دپان دپان ہو پہ گھن ہور دپن گورن مے ووم کن وسن نبر دم اندر تی لم واقت وسن توائے ہوتم لنگے تی ون شیخ العالمن دون کنرائے بوزا کنرائے بوزا خدا کیا ونا بکش زاتن قل هو الله لڑائی چلے تو رہے تشن توحید پائی توحید ہسا گو خدا ش اللہ شریف سوچ منانی یوت اش ونان تی پران تی سران تی تران تی گران تی تو احب ناو یاد اللہ کی قسم ہمارے خان صاحب جیسے بزرگان دین جو ہو رہے یا جا چھے یا ہے وہ تو کلمہ پرانی ہو منیوس آگو پرون بیاگو سرون بیاگو ترون بیاگو گرون بیاگو پانس ترون یہ گئے زنان مہنیو یس میانیس امیری کبیر اساس مرید یمیس کلمہ تعلیم کر امیری کبیرن اکوی کلمہ لالنو اللہ دیج بس سکیا گوئے امسی دوں ٹھے دی وسی عمر کلمہ پران مت ووت پران مگر چون گو پرون میو مس چون کیا گو دوں نے پور سور گور تو تور مس تو طرف کی کور کیا دوں کلمہ پورو کلمہ سور کلمہ ہانی ہے موے سٹور کلمہ کورو پرون پان اللہ و سلام کار مربانی کلندر یم پرنس چ سرانتی گارانتی ترانتی تی فنان اللہ تعالی دم مشوس کون کول هو اللہ یل نبی کورن پود کات بوزیو سمی سوین گوشن کر اس شوب نہ بمس شاگرد تی امس گس ات کلیر سم چ ات ی ببراری خبر ات ی کون چھنا دودس کھسان زیاد گری ہم کون تی مے چھاکا اس تی کون مے اور نچری درویش سرین اس ایم چھن او کون دی ما وقت اللہ تعالی فرماوش پانس مشوس کول هو اللہ تمہیں ون کیا ون خدا ون بڑ بڑ کیا خدا یل نبی کورن پود دس ام کرس تعریف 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 ام کرس حمد دس نیر بہ گوس احد بوک احمد دس بس تی ون کم تین فقیر دن احدس تو احمدس سہ کیا گو میم دس بہ گوس خدا ثبو بند بہ گوس اللہ بہ گوس احد ثبوک احمد بہ گوس دن وول ثبوک رٹن وول بہ گوس دن وول ثبوک بوگروان وول بہ گوس خالق ثبوک مالک سرین کات مگر ون تھو ٹائٹل تھو دھ سر گھان پن مرشدن نش یہ یہ مائک یہ کر مت کات یہ سر ون کر بہ احد ون سر بس ثبوک احمد تی ون ہوں کیا ون بہ ون حبیب اللہ ناشر کیا ون مے دن فتوا کی یہ ووت تمس دن دن پان احد احد کس ہے ہسنا بھائی نون سو احمد
یار گژھو دیوے جن چھ تہ مے پام دیکھیا تو ہما تھوک لگت اس کٹ پٹ شونا خدا تہ نبی شکر نعوذ باللہ مے ون گڑے تنس بوگوس احد سگوگ احمد بوگوس خدا سگوگ بند ایت پیو نا شریعت بوگوس دروول سگوگ رٹن وول بوگوس دروول سگوگ بوگلا مالو بوگوس خالق سگوگ مالک دیگو اننا اتینا تو شوما کون دان ونیل ونیل ٹائم وور نبی اس دنیا ہس مز یونو ساس بج ونی گزرے آدم آدم سے لے کر عیسی تک کور سار وی ڈنڈور کی اس پتی نبی مگر نام کیا ونو اسم ہو مگر نبی زامس کے محمد نا بوجو خان صاحب کپتان حضور اس میں کرم یاد تو کی نی یوک تو کس میٹر نی یوگا تو کس پیمان نی یوگا سمیر سمنی اس یم ساتن نئیم تیار چ حضورن ولادت سبدن ماجن علامہ برزن جی فرمون حضرت امینت الزہریہ فرمو رضی اللہ تعالی عنہ دمن میں آ خواب مج والے پیغمبر مبارک کرنے آدم علیہ السلام نئی میرت دبن اذا ودعته یتی زوی بصوص خدائن اسمه محمد اسم فسمیه محمد فسمیه محمد امس گس پکارون یوان سن ناو تھیس میں کرو تتلی مانے امس تھیس ناو ایم دزم زی تا چ لیکن فسمیه امس کرز عالم تھیس نہ وشو لفظ اس کس جزاک اللہ تھیس نہ محمد ناو زیر کیا چ زیر تھیس نہ محمد ناو یتی زوی عالم کرز محمد ne tavan vajin çakını tutacak seni bu kadar ön vajin tavan olsun bu kadar doktor bir şayet peki değil o değil ki avunu sen lafız fassammihi ve ismuhu şunu lafız fassammihi yıkarcan ya yıkarcan sama şok ramut تو چھا میں کون جا بوز نہ مز یہ چھو بس یہ گشن بوز نہ یہ گشن پارن یہ گشن مان نہ بوزن گش بوزن گش فسمی او ناو گش بوزن نہ کی مانن تان کیا شو مس ناو محمد اے جب اے آدم علیہ السلام یہ کم کرو سی ناو امس کر ناو خدایان پان ناز می مون مت اخلاص چو وس پیغمبرو امس شو ناو احمد تو جن بوزنی امس کیا جن ناو دون سو اوس سو ون بدلوس حضرت ناو کیس بدلو فرمو ناو بدلو اوی نوی اچ بدلاوی حضرت کیا نوی اچ بدلاوی فرمو اتام اوس مس ناو احمد یو اوس احمد احمد معنی گو یو اوس رب اس یاد کرن ذکر کرن یو اوس رب سن حمد کرن وے سوزی محمد بنائے اتام اوس یاد کرن وے یاد کرن نبی اچھ بدلاوی تو بدلونا شباش تو ونس ورفانا لکا اشکر تو ذکر چانی خاطر بولن تی گو محمد احمد گو جو حمد کرنے والا محمد شدر محمود مز جس کی حمد کی جائے تعریف کی جائے سنا خانی کی جائے اوی لوگ ناس اوی لوگ مشتاق خانن دوبن ہر دم سنا ای جانا گوس می اور کار اس جی کا دی ہے تو مسمیہ اذا ودعته فسمی ہی محمد یہ چم لفظ محمد نش خدایان دا والو کا او تا موس نبی اس کار حمد خدا منی اون نبی دنیا اس مس من تا دنیا اس کار ناج نبی میں کر رہا ہوں نبی یار کمس خدا کمس ات کر رہا ہوں کمس ات کر رہا ہوں یار روبن سے خالص اش بور پر سکتا ہے خان صاحب انن سیرس مس تمس ات ڈاکٹر سمیر صدیقی انن اشو کام بیٹھ امس ات ہا ہا مس خدا امس کیا بن اس دوبن ذکر کا ذکر امس ذکر امس زیاد بنو میں پن یاد یم یکر یاد تم کرس میں بو یاد مس فذکرونی اذکرمس کیا ترجم تشریح دمن فذکرونی اس تھو میں تشریح تعویل تو تو پتہ مو تعویل تعبیر تھومس یہ فذکرونی اس تھو تعبیر یم بو کرس یا تم کرس بو یوت یا یم میون محبوب کر یا تم کر یت یا ات بت یا تم کر یت یا ات بت یا تا یم درود خان چھ اسن شباش یم نبی سی ناس خان چھ آسان تمن چھ مشتاق خان صاحب پٹھ دو خدا مرتب ہوران تمن چھ دو خدا درج بلان یمن کام گشن بوز من من کیا شتے گارن پشو ممری کر مشتاق مولانا مشتاق خان صاحبن
اللہ اللہ کورن تو شنا گوا تو شنا ویو سری پیر کورن ہس پیر ہس کم موجب جو کرنا یہ کرنا ہے اللہ اللہ تو شنا مانے نہیں پیر کم موجب جو حاصل کرن پیر کیا کرنا ہے تو شنا مانے نہیں یہ کرنا ہے اللہ اللہ یہ ہشنا ہے اللہ اللہ یہ ہشنا ہے کنر یہ ہشنا ہے وحدانیت یہ ہشنا ہے توحید یہ ہشنا ہے اللہ تعالی سے ذات کرنا ہے اللہ اللہ ذکر شیوان ذکر شواریا قسم تریو قسم شیوان زیادہ ذکر کرتے ہیں کزو قسم تو شنا مانے نہیں بڑی بڑی ونی ذکر باللسان خدا کرون یاد نبی کرون یاد کر سے کس میں کیسے کرا بیاک چھ ذکر بالقلب ایک ایمن درویشن پرسی بیاک ذکر چھ ذکر بالقلب تچھ زوی اسن مات تسے ٹچی نہ اشن ٹچ نہ کنن ٹچ سشیما صرف دل سے کر اندری بزرگ شاہ سے ذکر کران کہ شنو ٹائم درویش سے ذکر کران ذکر قلب کو ذکر گئی جس پیر کر ہوس تو تام چھنو سات صحیح مرید کے نشست پیر صحیح جو تام تم ذکر قلب ہوس تو تم تم ذکر تم نے ذکر ان چھنا پاس ان پاس حب سے دم تم نے چھنا فرض دویم تم نے چھنا اللہ تو ہو ہو چھم در منے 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 کو اندر یہ بری کی نہیں کہ ذکر اللہ تو ہو یوس شمس فقیر منان جسوی منے کو اندر کی یہ کو تنے اندر کو اس منے جن بگڑے تنا یہ بری گئی تنے اندر کو منے دمن تنے نہ مستل جا دمن ذکر دمن اللہ تو ہو چھو در منے وہ کیا منے یہ کو ظہور اش نارن زوج نہ موج نہ موج تنے وہ کیا منے یہ گئی ذکر طلب امتے بیاگ ذکر ذکر بل جواری جواری جیم واو ریا الف تا ہائی ذکر بل جواری اذان ہن ذکر مثلا مثال تقریبا اس پر نماز ذکر کم سے کران تو جن پیلے دان کم سے کران الحمدللہ رب العالمین کم سے کران مگر ام سات چھ ایمان اچ تہ ذکر نماز مجرا کھیل اس کھور یہ سیدہ چھ وسان ذکر کس کران شرا زو یس مگر اچ منا ذکر تو چھ ام یم کی پویت یم تہ کرن وک سید تاکہ ٹینڈ تین ذکر نماز مجرا اٹھ تھی ویت پویت اٹھ یم ذکر نماز مجرا یتھے ویت پویت یی ذکر نماز مجرا کل یی ذکر نماز مجرا کمر یی ذکر نماز مجرا تان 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 یی ذکر نماز مجرا جس اس کتاب چھ لکھن اس منا ذکر بل جواہر اگر اس کوسی رچ مجلس مز گئی اچھ منا ذکر بل قدم بل جواہر قدمن ہن ذکر جواہر یتھے پویت مش گالے گمان اس کیا چھنس خان صاحب یاد کران شن انجم سومن انجم سومن زور کیا مش خان صاحب پنن زور پچھ آسان انج ز چیز اگو تقدیر بیا گئی تدبیر تقدیر خان صاحب پنن اصل تدبیر چھ انجم صاحب تقدیر چھ پنن بلند اہتمام چھ مشتاق خان میمول ڈریکٹر یہ تدبیر مش یقین خان صاحب ذکر لسان تہ کران ذکر قلب تہ کران مے کیاز تم چھ مے نش سانی دزما زور اس بوس بوس تمش شوم مس بہ ترن رسن ترن ورین مے وش رسن دوی بس اس وتھان یا ز بجے یا تر بجے اتی یوسن بیگس مس یوت تہ گسا دلال الخورا ز چھن پت پرس مس مے دلال الخورا اس اسن سوت اتی یوس لنگا دلال الخورا پت اس ام پت کنا حبس دم یوس پنی علی مچ من مس ذکر یہ ذکر تہ گھر پت گھر تبلیغ گھر پت گھر واز گت کتاب لشن تبلیغ کرن یوس ذکر جواہر من علی گومری کرن خان صاحب ذکر لسان تھی ذکر قلب تھی ذکر جب کرنا عمریا من صاحب قبر مز ہم دمس مشرا واد کرمس عمر کرتس بیاد نیر شون من کرنا وت عمر بیاد یہ لما فکر سان اشر خان صاحب پانے یات کر کستان ان کھینچت میس نا تیچا تھکاوٹ مگر مے تو فکر یہ بس پہ وت وت سوچان میس پور اراد کروں بہم ناز اس رات رات گھر ڈے نائٹ مجلس خواجہ اجمیر مجلس خواجہ اجمیر ڈے نائٹ اس لگاتار تریش کور تری بج شش کور شروع صبح ٹھن تم تیچا تھکاوٹ تہ اس میان ہٹ تل باسان مجھے ہوٹ بند مگر مے تو فکر یہ بہت میں کھینچ کر دوپہرس فون بہہ بج اک بج شاید ساڑھے بہ اے یہ بہت
تُہۍ چھُوا مےٚ کُن دِیان؟ یہِ چھُ وعدٕ ہیٚرِ، تُہۍ تہِ نِیِو یہِ وعدٕ، کٔرِوُن خۄدا یاد، کٔرِوُن نبی یاد، مجلِسن منٛز کٔرِوُن یاد، زیوِ سۭتۍ کٔرِوُن یاد، دِلن منٛز کٔرِوُن یاد، شِلن منٛز کٔرِوُن یاد، خلوتن منٛز کٔرِوُن یاد، جلوتن منٛز کٔرِوُن یاد، پگہہ روٗزِو مرنہٕ پتہٕ انشاء اللہ تُہۍ تہِ یاد. چھِنا أسۍ وَنان ہے أہنٛز یادگار نہٕ مِچے نہٕ، خان صٲبٕنۍ یادگار مِچے نہٕ، تَوے توتہِ توتہِ چھُ توتہِ چھُ اکھ چیٖز پَکہِ سِلسِلہٕ، توتہِ کوٚڑ أنجُم صٲبُن پوسٹر، آز چھُ عُرسہِ مُشتاق صٲب کوٚڑُن نہ، آز چھُ مُشتاق صٲبٕنۍ برسی عُرُس، برسی بَنے عُرُس، أمۍ کوٚر پوسٹر، یہِ بَنیو تدبیٖر. بہٕ چھُس دَپان ییٚلہِ ریشمٲلۍ صٲبَس ہسا عُرُس، اِسلام آبادٕکۍ ؤلی ٲسۍ آسان گٔنٛزراوان کر چھُ ژےٚ کیٛاہ کَرُن، بہٕ گژھٕ نہ تور. ییٚلہِ میٲنِس سُلطانَس آسان وۄرُس، تَتہِ پَران 1.5 لَچھ 2 لَچھ لُکھ نٮ۪ماز، کیٛازِ آز چھُ سُلطانَس وۄرُس، سُلطانن کُس پوسٹر کوٚرمُت؟ بَس سُلطانن چھُنہٕ کٕہٕنۍ پوسٹر کوٚرمُت. چھُ 2-3 مِنٹ مےٚ چھُ ییٚتہِ تَتھ کُن دھیان. سُلطانَس چھا کانٛہہ پوسٹر کَڑان؟ ؤنِو سا وۄنۍ کَڑان چھا سُہ؟ لُکھ کیٛاہ آسان گٔنٛزراوان؟ دۄہ سُلطان سُنٛد وۄرُس کر واتہِ، أسۍ واتو تور. دۄہ کھۄتہٕ چھا سُلطان سُنٛد اَستان چمکان کِنہٕ سُہ چھُ بۄن وَسان؟ اوترٕ اوس خاج صٲبُن 800 نٔیِم عُرسہِ مُبارک، بہٕ اوسُس بہٕ آس اوترے تورٕ، مےٚ گوٚو اَکُے ہفتہٕ، بہٕ آس تورے اوترٕ حٲضری دِنۍ، اَکُے ہفتہٕ گوٚو، اکھ ہفتہٕ پیٚٹھی پَن آسہِ ہا بہٕ گوٚمُت تورے آس. سُہ اَستان چھُ دۄہ کھۄتہٕ دۄہ چمکان، نَتہٕ کٔژ ؤری گٔے تَتھ اَستانَس؟ 800 مےٚ تہِ گُزریو بٕڈِ بب، تۄہہِ تہِ آسہِ بٕڈِ بب گُزریومُت، جدٕ بٕڈِ بب، تُہۍ گٔژھِو قبرِ پٮ۪ٹھ، تِمن چھِ بنٛد کھوٚتمُت، تِمن چھُ تَتہِ چھِنہٕ پَرزناوٲنی. بیٚیہِ گٔے مےٚ بٕڈِ بَبَس گُزرے أمِس 30 ؤری، أمِس گٔے مٲلِس گُزرے أمِس 30، تَتہِ چھِنہٕ یِوان پَرزناونَے، یِہوے چھا قبر، تَتہِ چھِ بنٛد کھٔژمٕژ، تَتہِ چھُ گاسہٕ کھوٚتمُت. خاج صٲبَس گٔے 8 تہٕ 9 ؤری، سُہ چھُ دۄہ کھۄتہٕ دۄہ چمکان. سُہ کیٛازِ چمکان؟ تٔمۍ چمکو عُمر پَنٕنۍ عبادت الٰہیَس منٛز، نبی نبی کران کٔرٕن زندگی، تٔمِس نیر شۄنٛگ نام کَنومت عُرُس، تِم نے عُمر گر مُجھے یاد کیا، گُفو مےٚ مُجھے یاد کیا، احتِکافو مےٚ مُجھے یاد کیا، میرے محبوب کو یاد کیا، تبلیغو میں مجھے یاد کیا، کتابوں میں مجھے اور میرے محبوب کو یاد کیا، سنتوں میں مجھے اور میرے محبوب کو یاد کیا. خان صاحب اب تیری باری سونے کی آ رہی ہے، تو سو جا، قیامت کے صبح تک لوگ جو آپ کو جانتے بھی نہیں ہوں گے ان سے بھی میں آپ کی یاد تازہ کرواؤں گا. نتہٕ چھا مےٚ خاج صٲب وٕچھمُت؟ مےٚ چھُنہٕ وَنٲنی. ہے ؤنۍ سا، ہے اَسہِ چھا خاج صٲب وٕچھمُت؟ حضرت سُلطان وٕچھمُت؟ أسۍ کیازِ مَناوان یاد تٔمۍ سٕنٛز؟ چھِنہٕ أسۍ مَناوان، چھِنہٕ أسۍ کران، چھُ کُستان کرناوان. لِہذا خان صٲبن کٔر زندگی وقف خۄدایَس تہٕ نبی سٕنٛدِ خٲطرٕ، خۄدایَن تہٕ نبیَن تہِ ترٛوو نہٕ یَلہٕ، دوٚپنَس چون ژےٚ ہیوٚتُتھ ہُمرِ سون ناو، أسۍ ہیٚنووکھ تُہُنٛد ناو. لِہذا لَبہِ ہا فِکرِ ہا چھُ یی، تُہۍ نِیِو گرٕ یی، تۄہہِ چھُو کوٚرمُت پیٖر خان صٲب چھُنا، خان صٲبُن مِشن چھُ یی. ہیو یہِ مرتب نہ مِلیو نہٕ مےٚ پونٛسو سۭتۍ کینٛہہ، یہِ حظ یہِ مرتب نہ مِلیو نہٕ مےٚ زٔمیٖندٲری سۭتۍ کینٛہہ، زٔمیٖن سۭتۍ کینٛہہ، یہِ مرتب نہ مِلیو نہٕ مےٚ گاڑِ بدلاونہٕ سۭتۍ کینٛہہ، موبایل بدلاونہٕ سۭتۍ کینٛہہ، یہِ مرتب مِلیو مےٚ خۄدایَس تہٕ نبیَس لول کرنہٕ سۭتۍ، تِم یاد کرنہٕ سۭتۍ، تِم ذِکِر کرنہٕ سۭتۍ، تِمن تِہنٛز یاد کرنہٕ سۭتۍ، نبیَس پٮ۪ٹھ دروٗد پرنہٕ سۭتۍ، خۄداے سٕنٛز ذِکِر تہٕ یاد کرنہٕ سۭتۍ. لِہذا میانیو مٔریٖدو، بہٕ چھُس تۄہہِ یِہوے پیغام دِوان، مرنہٕ پتہٕ تہِ خۄدا تہٕ نبی کٔرِوُن یاد، خۄدایَس تہٕ نبیَس پٔکِو پَتہٕ پَتہٕ، دُنیا پَکیو تۄہہِ پَتہٕ پَتہٕ، اللہ تعالیٰ کٔرِن تٔمۍ ہُنٛد درجات بُلنٛد. بہٕ چھُس پنٛنہِ طرفہٕ، پنٛنہِ تحریٖکہِ طرفہِ دعوتہِ مِنہاج الاسلام جموں کشمیٖر، ییٚمِکۍ سربراہ اَسہِ مولانا نقیٖب صٲب چھِ، یِمو اوس تِہُنٛد ناو تہِ کوٚڑمُت، شاعرَس اکھ دعوت دِژمٕژ، مگر تِم چھِ وَنٛدَس آسان سردی ہِنٛدۍ موٗجوٗب جۄمہِ، تٔمِس چھُ گژھان ییٚتہِ سردی سۭتۍ، ییٚتہِ چھاتہِ تہِ تھوڑا تکلیٖف، تِم چھِ جۄمہِ وٕنکیٚس. لِہذا تُہٕنٛدِ طرفہٕ چھُس بہٕ جِنابِ مولانا میٖر غلام احمد نقیٖب صٲبنہِ طرفہٕ، پنٛنہِ تحریٖک دعوت مِنہاج الاسلام کہِ طرفہٕ، بیٚیہِ پوٗرٕ یِم اَسہِ سٲری دارالعلوم چھِ چَلان، یَتھ منٛز سَرِ فِرِستہٕ دارالعلوم دارُشفا محلے مخدوٗم صاحب سرینگر، تَمہِ کہِ طرفہٕ چھُس بہٕ جِنابِ مولانا مرحوٗم مغفوٗر مولا مُشتاق احمد خان صٲبَس خراجہِ عقیٖدت پیش کَران، خراجہِ عقیٖدت، تہٕ جِنابِ انجُم صٲبَس چھُس خراجہِ تحسیٖن پیش کَران. بہٕ چھُس یِمَن سۭتۍ وعدٕ کَران کہِ ییٚلہِ اگر مےٚ خان صٲبُن مِشَن چھُ، أسۍ چھِ رسوٗلُک مِشَن، لولہِ نبیُک مِشَن، یہِ چھُ
اولیہن ہن مشن اولیہن ہن راز چھئی اگر اس تہ میانی کوئی ساتن کلمش پی ضرورت کلمش پی ضرورت بی پی درہم ضرورت دامش پی ضرورت مشورش پی ضرورت بن مین سوری نکیم صوب ہت سوین سوری تنظیم تہ دار العلوم ہت چھ اس عشق رسول کس مشن سوت سوت اللہ تعالی دیس اپان مین مائی محبت کنو توفیق بی چھنے زندہ سلامت اچ عشقس پٹن و ما علینا الا البلاغ استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ وما علینا الا البلاغ السلام علیکم ورحمۃ اللہ